گوٚبرِو اَسَلامُ علیکُم. آز پَرو أسۍ مہجوٗر صٲبَس مُتعلِق کَرو کینٛہہ زان حٲصِل. اوترٕ پَرے اَسہِ سبق نمبر 3 یُس تۄہہِ کٲشِر کِتابہِ منٛز چھُ. یہِ چھُ شیمی جمٲژ خٲطر. یَتھ نظمہِ ناو اوس گُلشَن وَطن چھُ سونُے تہٕ یہِ نظم چھِ مہجوٗر صٲبَن لیچھمٕژ. تہٕ آز کَرو أسۍ مہجوٗر صٲبَس مُتعلِق کینٛہہ زان حٲصِل. تہٕ گوٚبرِو یہِ تھٲیزیو تُہۍ یاد. دَپان مہجوٗر اوس کٔشیٖرِ ہُنٛد اَکھ بوٚڑ شٲعر. تھوٚوا گوٚبرِو یاد؟ مہجوٗر صٲب یُس اوس یہِ اوس کٔشیٖرِ ہُنٛد اَکھ بوٚڑ تہٕ تھوٚد شٲعر. أمۍ سُنٛد پوٗرٕ ناو چھُ پیٖر زادہ غلام احمد مہجوٗر. مگر پوٗرٕ ناو چھُس پیٖر زادہ غلام احمد. مہجوٗر یُس چھُ یہِ چھُ أمۍ سُنٛد تخلُص. تیٚلہِ اگر تۄہہِ کانٛہہ وَنیو ؤنِو سا مہجوٗر صٲبُن پوٗرٕ ناو کیٛاہ چھُ، أسۍ کیٛاہ وَنو؟ پیٖر زادہ غلام احمد. تھوٚوا گوٚبرِو یاد؟ پیٖر زادہ غلام احمد. سُہ اوس مِتری گام پُلوٲمۍ ضِلَس منٛز زامُت. کَتھ ضِلَس منٛز اوس زامُت؟ پُلوٲمۍ ضِلَس منٛز. کَتھ جایہِ؟ مِتری گام. تٔمۍ کٔر تھٔز تعلیٖم حٲصِل. تٔمۍ کیٛاہ کٔر؟ تٔمۍ کٔر دَپان سٮ۪ٹھاہ تھٔز تعلیٖم حٲصِل. سرکٲرۍ مُلازمت کٔرٕن اِختیار. تَمہِ پَتہٕ کٔر تٔمۍ سرکٲرۍ مُلازمت. تھوٚوا یاد؟ تٔمۍ ؤنۍ کٲشِر شعر. تہٕ یِمن شعرن منٛز کیٛاہ دیُت؟ تٔمۍ دِژ پنٛنٮ۪ن شعرن منٛز رٕژ تعلیٖم، بٲے بنتٕچ تعلیٖم. تھوٚوا یاد؟ تہٕ یہِ تھٲیِو تُہۍ یاد.